رسول، السلام علیک، جان وند ہے اے جانی۔ یا رسول، سر بہ وندے چھُکھ میون سردار، یا رسول۔ سر بہ وندے چھُکھ میون سردار۔ چانہِ سۭتۍ آو آدم تہٕ حوا، چانہِ آو آدم تہٕ چون دیٖدار دادٮ۪ن چھُ دوا، چون دیٖدار دادٮ۪ن چھُ دوا۔ چانہِ سۭتۍ اَسہِ حاجت چھِ روا، یا رسول السلام۔ بڑِ ؤنِو، چانہِ سۭتۍ اَسہِ حاجت چھِ روا۔ کینٛہہ حض بیٹھے گۄپھن تہٕ غارن، کینٛہہ حض بیٹھے گۄپھن تہٕ غارن، کینٛہہ وٲتۍ مدیٖنہٕ لاران، کینٛہہ وٲتۍ مدیٖنہٕ لاران۔ ییٚتی کیو تتہِ ژےٚ حض چھُے ژھاران، یا رسول السلام علیک۔ ییٚتی کیو تتہِ ژےٚ حض چھُے ژھاران، یا رسول۔ دَپُس، آغہٕ میانیو بوزُم تہٕ وَن، ؤنِو، ؤنِو، آغہٕ میانیو بوزُم تہٕ، بڑِ ؤنِو، اللہ میانیو بو۔ ہے غمن منٛز آسَے بہٕ ہٮ۪نہٕ، غمن منٛز آسَے بہٕ ہٮ۪نہٕ، سارنٕے نِش گوسَے بہٕ ژھٮ۪نہٕ۔ بڑِ۔ ہے سارنٕے نِش گوسَے بہٕ ژھٮ۪نہٕ۔ ڈیڈِ تل چانہِ خاک بومل، ڈیڈِ۔ دَپُس کَتہِ ژھانٛڈَتھ حٲدر دِل، کَتہِ ژھانٛڈَتھ درد۔ ؤنِو، ؤنِو بڑِ، کَتہِ ژھانٛڈَتھ۔ ہا ژٕے حض بوزُم، ژےٚ حض بہٕ وَنَے۔ ہا ژٕے حض بوزُم، ژےٚ حض بہٕ وَنَے۔ تَلہ بڑِ کُس وَنہِ؟ دَپُس یارِ اول صدیق اکبر۔ ہے یار دوٚیِم حضرت عمر، دوٚیِم حضرت عمر، ہے ترٛیٚیِم عثمان، ژوٗرِم چھُ حیدر، یا رسول السلام۔ ہے ترٛیٚیِم عثمان، ژوٗرِم چھُ حیدر۔ یا رسول السلام علیک، یا رسول، ہے یا رسول السلام علیک۔ قاب قوسین چونُے چھُ مقام، قاب چھُ غلام۔ خاص جبریل ہے ذاتِ پاکن سوزے ژےٚ سلام۔ ہے ذاتِ پاکن سوزے ژےٚ۔ یا رسول۔ اتھ کٔڑِو پنٕنۍ نٮ۪بر، تَلہ سٲری۔ دَپو، ؤلِو یارو، درود پرو۔ کُس کُس؟ یہِ ما چھِ لۄکٕٹ کتھ ما چھِ؟ عاشق اَسہِ ٲسۍ مرشدِ کٲمِل فرماوان، دوٚپُن، یہِ چھُنہٕ ہر کٲنٛسہِ توفیٖق میلان۔ ییٚمِس تِم یژھن، سُے چھُ درود پران۔ تُہۍ زٲنِو پنُن پان خۄش قسمت، تُہۍ چھُنو تٔمۍ وٕنکٮ۪س ژھُنمٕتۍ۔ محبوب کی محفل کو محبوب سجا، آتے ہیں وہی جنہیں۔ وۄنۍ چھُوا تُہۍ پانہٕ آمٕتۍ کِنہٕ تُہۍ چھُنو تٔمۍ بُلٲومٕتۍ؟ تَلہ ؤنِو سٲری، تُہۍ چھُوا پانہٕ آمٕتۍ کِنہٕ بُلاونہٕ آمٕتۍ؟ ییٚلہِ وۄنۍ بُلاونہٕ چھِو آمٕتۍ، تیٚلہِ ؤنِو سٲری۔ ؤلِو یارو، تُہۍ ؤنِو پننہِ بارِ، ؤلِو یارو، درود پرو۔ ہے لول حضرت نبیَس برو لول۔ مگر کتھ ہا پوپرِ سٕنٛدِ پٲٹھۍ کرو یا رسول۔ کتھ ہا پوپرِ۔ چٲنۍ تعریف کران جمیع۔ چٲنۍ اوصاف ونان ضمیر۔ ہے ونی ونی کیٛاہ محمود غمی یا رسول۔ ونی ونی کیٛاہ محمود غمی۔ یا رسول، یا رسول، السلام علیک، یا رسول، السلام علیک۔ یا اللہ سون پرُن قبول۔ نہ بڑِ کٔرِو آمین۔ یا اللہ سون منگُن قبول۔ سٲنِس پرنس اجابت، سٲنِس منگنس اجابت، سٲنِس نارس کر گُلزار۔ رۄبا یہِ جماعت کرُن کامیاب۔ اگر چھُو طمع تیٚلہِ کٔرِو آمین۔ یا اللہ یہِ جماعت کرُن کامیاب۔ یا اللہ یِم میٲنۍ حاضر تھاوُکھ بسلام، یِم بیمار، یا اللہ یِمن کٔرزِ شفا۔ یِم لا علاج بیمار، مولا أنٛدرِمٮ۪ن دادٮ۪ن کٔرزٮ۪کھ أنٛدری دوا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا مسلمانن کر پنٕنۍ حفاظت، اسہِ کر پنٕنۍ حفاظت۔ بس لا الہ۔